حضرت سلمان ووٚتھُس، دوٚپنس، ابو ذر، وۄنۍ چھا مےٚ اجازت بہٕ ونہٕ کینٛہہ پرٛژھ؟ بہٕ کرٕ کینٛہہ سوال۔ ماشاء اللہ سلمان ؤنِو۔ حضرت سلمان فارسی ووٚن، ابو ذر، هل يموت أو يقتل الشيطان في آخر الزمان؟ پگاہ قیامتس منٛز گژھیا شیطان مارٕ کِنہٕ پانے مرِ؟ هل يموت أو يقتل الشيطان في آخر الزمان؟ پگاہ گژھیا، کُس ونان؟ وۄنۍ کُس چھُ ونان؟ حضرت سلمان فارسی۔ ونان کٔمِس؟ جناب ابو ذرس۔ پگاہ گژھیا شیطان مارٕ کِنہٕ مارنہٕ یِیہِ کِنہٕ پانے مرِ؟ حضرت ابو ذر ووٚتھُس، قال يكون كما شاء له الرحمن، یہِ خۄدایس کرُن آسہِ تی گژھِ، مےٚ کتہِ چھےٚ پتہ؟ حضرت سلمان پھِرُس، بوز ابو ذر، بل يقتل، بل يقتل باليقين والبرهان، وقاتله من قتل في مهده الثعبان۔ شیطان یِیہِ مارنہٕ، شیطان یِیہِ مارنہٕ، شیطان گژھن زٕ حصہٕ، زٕ چھلہٕ کرِ سُے، سُے کرِ زٕ چھلہٕ، ییٚمۍ مظلمس اژدہا زٕ چھلہٕ کرِ۔